کم دعویٰ فرعونن؟ انا ربکم الاعلیٰ۔ ہیو بہٕ چھُسو خدا۔ أمۍ تہِ ونیٛاو، بہٕ چھُسو۔ ہے، وَن سا بڑِ، بہٕ چھُسو۔ نہ، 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 مگر أمِس فرعون سٕنٛز کورِ، أمِس ٲس کوٗر اَکھ، یہِ پیوٚو مےٚ مٔنٛزِم یاد، أمِس ٲس کنیٖز، سۄ ٲس مانن واجِنۍ حضرت موسیٰ کلیم اللہس۔ کیٛاہ ٲس مانن واجِنۍ؟ حضرت موسیٰ کلیم اللہ علیہ الصلوۃ والسلامس۔ یہِ اوس أمِس ایمان اوٚنمُت، مگر یہِ ٲس خدمت گزار فرعون سٕنٛز کورِ۔ کس؟ کانٛہہ پیٚیہِ چھُ وَننٕے زور ہو۔ بہٕ وَنو توحیٖد کِس طاقت ہے۔ رسالت کتھ چھِ ونان؟ ییٚمیُک اعلان پانہٕ کوٚر جناب محمد رسول اللہ۔ بہٕ وَنو عبادتُک حقدار کُس چھُ؟ سُہ چھُ ذاتِ ذوالجلال، ذاتِ پاکِ حضرت اللہ۔ بہٕ وَنو محبتُک حقدار کُس؟ سُہ گوٚو جناب محمد رسول اللہ۔ محبتُک حقدار چھُ یِم صحابہ کبار، تابعین، تبع تابعین، اولیاء کرام۔ مگر عبادتُک لایق چھُ اَکٲے خدا۔ فرماوان، یِہوٚے چھِ اَکہِ دۄہ یہِ فرعون سٕنٛز کورِ ہٕنٛز کنیٖز، یِہوٚے چھِ فرعون سٕنٛز کورِ کنگے والان۔ کیٛاہ چھَس والان؟ بڑِ وَن پانَے زُو پَنُن۔ کیٛاہ چھَس والان؟ ییٚلہِ کنگے والان والان گٔے، خۄدایَس یہِ کَرُن آسان تہِ کَرُن رُتُے۔ خۄدایَس اوس أمۍ سُنٛد اِسلام اظہار کرناوان۔ خۄدایَس اوس أمۍ سُنٛد پنٕنۍ وحدانیتُک اقرار کرناوان۔ ییٚلہِ فرعون موسیٰ کلیم اللہ سُنٛد مانن واجِنۍ یہِ خاتوٗن فرعون سٕنٛز کورِ کنگو والان والان گٔے، فرماوان أمِس پیٚیہِ کنگے اَتھ منٛز پتھر، أمِس سوٚرُکھ نیٖرِتھ بسم اللہ الرحمن الرحیم۔ فرعون سٕنٛز کوٗر گٔے لاران لاران پننہِ مٲلۍ، دوٚپُن، میانہِ بابا، یہِ کۄس چھَتھ گرِ تھٲومٕژ؟ اَدٕ میٲنۍ گوٚبری، وَن کیٛاہ دٔلیٖل؟ دوٚپُن، یہِ چھےٚ یہِ ژےٚ بغٲر بدل کس تام خۄدایس مانان۔ ہے، یہِ چھےٚ ژےٚ بغٲر کس تام خۄدایس مانان۔ فرعونن یہِ کنیٖز بُلٲوِتھ، دوٚپُن، وَن سا کیٛاہ دٔلیٖل؟ دوٚپُن، اہن حظ، یہِ مےٚ ووٚن تہِ ووٚنُم پوٚز۔ مےٚ چھُے کر تامَتھ اِسلام مونمُت، مےٚ چھُے کر تامَتھ خۄدا مونمُت، مےٚ چھُے کر تامَتھ، بہٕ چھَسے بنیمٕژ عاشقِ موسیٰ کلیم اللہ علیٰ نبینا علیہ السلام۔ مگر وۄنۍ کیٛاہ کَرٕ؟ بہٕ اوسُس یَتھ ظُلمَس منٛز، تشدُدَس منٛز پھسیومُت، وَن کَتھا۔ دوٚپُن، وۄنۍ وَن کیٛاہ چھُے کَرُن؟ دوٚپُن، بس، بس، اب جو میری زبان سے نکل گیا، وہی خدا فرعون تجھ سے بڑا ہے۔ خدا چھُ سُے، ییٚمۍ فرعونا ژٕ یہِ پٲدٕ کوٚرنکھ، یہِ پراپرٹی دِژنَے۔ ژٕ چھُکھ یَتھ چیٖزَس دَپان، یہِ بَن تہٕ یہِ چھُ بَنان، لیکن یہ تیری کوئی کرن کی لین کی دین نہیں ہے۔ یہِ چھُ کرن وول ذاتِ پاکِ حضرت اللہ۔ لہذا چھُ توجہ یہِ تہِ تھاوُن، میٲنۍ۔